اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين۔ اللهم انصر جيوش المسلمين وعساكر الموحدين۔ اللهم أهلك الكفرة والمشركين أعداءك أعداء الدين، آمين يا رب العالمين۔ محترم مقام، قابل ذی عزت ذی وقار امام صاحب و اراکین اوقاف، دیگر منتظمین حضرات، وحدہ لا شریک خداے سٕنٛدیو بندو، ٹٲٹھِس نبی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدیو امتیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ احسن الجزا فی الدارین۔ حمد و ثنا چھُ اللہ تعالیٰ ہس کُن، کہِ ییٚمۍ اللہ تعالیٰ ہن أسۍ پٔتمہِ جمعۃ المبارکہ پٮ۪ٹھ سلامت تھٲے تہٕ بیٚیہِ دیُتُن اَسہِ پننِس دربارس اندر یِنُک توفیق۔ بعد از حمد و ثنا بنن کروڑ ہا درود و سلام بر ذات اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکہس، ییٚمہِ باپتھ اللہ تعالیٰ ہن یہِ سٲرٕے کائنات مبعوث کٔر۔ تو بہرحال میانیو عزیزو، بزرگو، جوانو، آیت شریفہ کٔر مےٚ ناچیزن تلاوت، سورۃ المزمل، آیت نمبر 20۔ امہِ کہِ حوالہٕ کما حقہ کینٛہہ کلمات کرٕ بہٕ عرض تُہنٛدِس خدمتس اندر۔ دیو اللہ تعالیٰ دِیہِ اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ کیازِ امام احمد رضا خان محدث بریلوی رحمۃ اللہ تعالیٰ علیہ، یِم چھِ امہِ موضوعٕکۍ حوالہٕ فرماوان، اندھیری رات ہے، اندھیری رات ہے، غم کی گھٹا عصیاں کی کالی ہے، دل بے کس کا اس آفت میں آقا تو ہی والی ہے، نہ ہو مایوس آتی ہے صدا غور غریباں سے، نبی امت کا حامی ہے، خدا بندوں کا والی ہے۔ اترتے چاند ڈھلتی چاندنی جو ہو سکے کر لے، اندھیرا پاک آتا ہے، یہ دو دن کی اجالی ہے۔ ارے یہ بیڑیوں کا بن ہے اور شام آ گئی سر پر، کہاں سویا مسافر ہائے کتنا لاابالی ہے۔ تو لہذا یِم اردو سمجھن وٲلۍ آسن، تِم سمجھن پانے۔ تہٕ فارسیس اندر فرماوان بیاکھ شاعر، دردمنداں گناہ را روز و شب، دردمنداں گناہ را روز و شب، شربت بہتر از استغفار نیست۔ آرزومنداں وصال یار را، چارۂ غیر از نالهٔ وزار نیست۔ تہٕ لہذا امہِ کہِ حوالہٕ کما حقہ کینٛہہ کلمات کرٕ بہٕ عرض۔ گۄڈٕ پٔرِو تُہۍ سٲری محبتن، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد۔ بیٚیہِ پٔرِو محبتن لولن تہٕ سورٕ پہم انشاءاللہ سٲری، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، محمد وبارك وسلم عليه۔ اللہ تبارک و تعالیٰ فرماوان قرآن مجیدس منٛز، واستغفر الله۔ ؤنِو سٲری، واستغفر الله۔ دپان ربِ کریمس منٛگِو معٲفی، ربس منٛگِو بخشش۔ کیازِ؟ أسۍ چھِ سٲری بخششہِ ہٕنٛدۍ طلبگار، مغفرتٕکۍ محتاج، ہدایتٕکۍ محتاج۔ لہذا رب العالمین فرماوان، واستغفروا الله إن الله غفور رحيم۔ یِم تُہۍ گۄناہ گژھان چھِ، یِم أسۍ گۄناہ گژھان چھِ، گۄناہ کران چھِ، رۄب فرماوان، تُہۍ مٔنٛگِو بخشش۔ آ، تُہۍ مٔنٛگِو، ؤنِو سٲری، تُہۍ مٔنٛگِو، تُہۍ مٔنٛگِو پروردگارِ کائناتس کُن دعا، تُہۍ مٔنٛگِو مغفرت پروردگارِ کائناتس۔ یا ہم تُہۍ کانٛہہ گۄناہ گژھِ، تُہۍ یِیِو پروردگارِ کائنات سٕنٛدِس دربارس منٛز، تُہۍ تُلِو پنٕنۍ اَتھٕ تھوٚد، عاجزی انکسٲریہ کٔرِو، توبہٕ کٔرِو پروردگارِ کائنات سٕنٛدِس دربارس منٛز۔ ان اللہ غفور رحیم۔ رۄب فرماوان، یا ہم تُہۍ واپس یِیِو، یا ہم تُہۍ مغفرت منٛگنہِ یِیِو، یا ہم تُہۍ عاجزی انکسٲری کٔرِو، یا ہم تُہۍ پننٮ۪ن گۄنہن مغفرت منٛگِو۔ ان اللہ غفور رحیم۔ بے شک چھُ بخشن وول، بے شک چھُ معاف کرن وول، بے شک چھُ معاف کرن وول، مغفرت کرن وول مہربان۔ سُہ گوٚو ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ رب العالمین فرماوان، ژٕ مہٕ زانٕے پانہ ژےٚ چھُتھ زیادٕ گۄناہ کٔرمٕتۍ۔ ژٕ مہٕ زانٕے 40 ؤری گٔے پتھ کُن، خبر پروردگارِ کائنات کرِ ما معاف۔ ژٕ مہٕ زانٕے 50 ؤری گٔے مےٚ گۄناہ کران، خبر پروردگارِ کائنات کرِ ما معاف۔ رۄب سٕنٛز رحمت چھے وٕشِنۍ، رۄب سٕنٛز رحمت چھے گُشاد، رۄب سٕنٛز رحمت چھے بٔڑ۔ رۄب چھُے دپان، ژٕ وَل واپس، لا تقنطوا من رحمة الله فإن الله غفور رحيم۔ أسۍ حض چھِ سٲری محتاج پروردگارس، یِم پروردگارِ کائناتن دُنیاہس کُن پٲدٕ کٔرۍ، چاہے تِم بڑِ خاندانٕکۍ چھا، چاہے تِم بادشاہ چھا، چاہے تِم گداگر چھا، سٲری چھِ محتاج پروردگارِ کائناتس۔ رۄب دپان، ژٕ ما گژھ مایوس میانہِ رحمتہٕ نِش۔ ژٕ مہٕ سونٛچی، مےٚ گٔے عمر گۄناہ کران، وۄنۍ گوٚو موے تہٕ روے گوٚو وۄنۍ سفید، وۄنۍ گٔیم دندانہِ مبارک تہِ ژٔلِم نیٖرِتھ، وۄنۍ ژٔلِم کمرس تام حجر۔ رۄب چھُے دپان، نہ، نہ، لا تقنطوا من رحمة الله۔ اللہ اکبر۔ ژٕ مہ گژھ مایوس از رحمتِ ذاتِ پاکِ حضرتِ، کیازِ ان اللہ غفور رحیم۔ نہ، نہ، رۄب نا وٕچھ نہٕ چانہِ بُجرس کُن کینٛہہ، رۄب نا وٕچھ چانٮ۪ن گۄنہن کُن کینٛہہ۔ سُہ دپان، بہٕ چھُس معاف کرن وول۔ ییٚلہِ تہِ ژٕ واپس یِکھ، تیٚلہِ کری ژےٚ معاف ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ اللہ۔ ژٕ مہٕ روز محروم۔ ژٕ روز منگان معٲفی در دربارِ ذاتِ پاکِ حضرتِ۔ کیازِ امہِ بغٲر ما چھِ شوٗب میانہِ جوان؟ توبہٕ کرنے اگر دُنیا درٛاو انسان، کتھ حالس منٛز گٔے کھڑا پروردگارِ کائنات سٕنٛدِس دربارس منٛز؟ توبہٕ کرنے اگر دُنیا درٛاو، کُس روے دی جناب محمد رسول اللہ، کائناتُک تاجدار صلی اللہ علیہ وسلم سُنٛد ییٚلہِ دیٖدار قبرِ منٛز ہاونہٕ یِیَس، ییٚلہِ ترٛےٚ سوال قبرِ منٛز پرٛژھنہٕ یِنَس، ییٚلہِ یِیَس وننہٕ، ما كنت، وَن سا ژٕ چھُیا نہ زانان یہِ شکل؟ اگر توبہٕ کرنے موٗد، خبر نبی ما دَپہِ صلی اللہ علیہ وسلم، ژٕ چھُکھا سُے اُمتی یُس دُنیا درٛاو مگر توبہٕ کرنٕے روٗد؟ گۄناہ ٲسِس سٮ۪ٹھاہ کٔرمٕتۍ، اَپُز وَنان وَنان یِم گۄناہ کٔرِتھ، شراب چٮ۪وان چٮ۪وان یِم گۄناہ کٔرِتھ، غٲبت کران کران یِم بٔڑۍ گۄناہ کٔرِتھ، چُغل خوری کران کران یِم گۄناہ کٔرِتھ، ظُلم کران کران یِم ژےٚ گۄناہ کٔرِتھ، کیٛاہ توبہٕ کرنے درٛاکھا دُنیا منٛز؟ لہذا میانیو جوانو، میانیو بزرگو، اوے فرمو میٲنۍ پروردگارِ کائناتن۔ اللہ اکبر۔ تُہۍ چھا مےٚ کُن سٲری؟ وٕچھو رب العالمین کیٛاہ بیٚیِس جایہِ فرماوان سورۃ الہودس اندر، دپان، فاستغفروا ثم توبوا الیہ۔ زُو وندے پنُن دہن مُژراو، فاستغفروا ثم توبوا الیہ۔ دوٚپُن، ییٚلہِ ژٕ ویژھکھ، رۄب دپان، میانہِ بندا، ییٚلہِ ژٕ واپس یِکھ، ییٚلہِ ژٕ توبہٕ کرنُک ارادٕ کرکھ، فاستغفروا، ییٚلہِ ژٕ پروردگارِ کائناتس کُن معٲفی منٛگکھ، ییٚلہِ ژٕ پروردگارِ کائناتس کُن توبہٕ کرکھ، ثم توبوا الیہ، ییٚلہِ ژٕ پروردگارِ کائنات سٕنٛدِ بارگاہہِ منٛز توبہٕ کرکھ، اللہ اللہ، اہن حظ میانہِ خدایا، توبہٕ کرو کتہِ؟ ژٕ کپٲرۍ ژھانٛڈوکھ؟ ژٕ کٕمو دربارو ژھانٛڈوکھ؟ دوٚپُن، ان ربی قریب مجیب۔ دوٚپُن، ژٕ نہ زٲنۍ زِ رۄب چھُنہٕ مےٚ وٕچھنَے۔ ییٚلہِ ژٕ توبہٕ کرکھ، ان ربی قریب، ژٕ زٲنۍ زِ رب العالمین چھُ مےٚ قریب۔ وَن زو وَندے، ژٕ زٲنۍ زِ پروردگارِ کائنات چھُ مےٚ قریب۔ ییٚلہِ حظ ژٕ پاسہِ اگرن پنٕنۍ اَتھٕ تھوٚد تُلکھ، ییٚلہِ حظ ژٕ شۄنٛگنہٕ برونٛٹھ صلاتُ توبہ پرکھ، ییٚلہِ حظ ژٕ پاسہِ اگرن صلاتُ توبہ کرکھ، پرکھ اَمہِ پتہٕ پروردگارِ کائناتس کُن توبہٕ کرکھ، رۄب دپان، ییٚلہِ ژٕ توبہٕ کرکھ، ژٕ زٲنۍ زِ پروردگارِ کائنات چھُ مےٚ قریب، ژٕ زٲنۍ زِ رب العالمین چھُ مےٚ وٕچھان، ژٕ زٲنۍ زِ رب العالمین چھُ مےٚ قریب، قریب مجیب۔ سُہ رۄب چھُ مےٚ قریب، سُے چھُم توبہٕ قبوٗل کرن وول، سُے چھُم دعا قبوٗل کرن وول۔ رۄب چھُنہٕ کٲنٛسہِ ہُنٛد دعا رد کران۔ رۄب دپان، انہ قریب مجیب، بہٕ چھُسے ژےٚ قریب، ژٕ منٛگ، ژٕ کر توبہٕ، چون دعا، چون توبہٕ کرِ قبوٗل ذاتِ پاکہِ حضرتِ، مگر چٲنۍ تٲر چھِ واپس یِنٕچ، چٲنۍ تٲر چھِ ییٚلہِ۔